أسۍ حظ ٲسۍ 19 جُلاے مُلاقات حظ گٔمٕتۍ یاسیٖن صٲبَس. تٔمۍ ٲس اَسہِ شیٚش سوٗزمٕژ ویٖڈیو کالہِ پٮ۪ٹھ کہِ مےٚ سوٗزِن یور موج تِہار جیل, مےٚ چھِ تٔمِس سۭتۍ ضروٗری کَتھ کَرٕنۍ. أمِس کوٚر أمِس اِلتِجا, ژٕ کیازِ کَرَکھ بوٗک ہرتال, ژٕ مہ کَر بوٗک ہرتال. مےٚ تہِ کوٚرمَس اِلتِجا, مگر تٔمۍ ووٚن تُہۍ پُشرٲیِو خۄدایَس, مےٚ چھُ خۄدایَس سۭتۍ سودا کوٚرمُت. البتہ اگر یِمن میانے مرنہٕ سۭتۍ مطلب مسلہٕ حل گژھِ تہٕ سُہ روزِ بہتر تہٕ افضل. اعوذ باللہ من الشیطان الرجیم, بسم اللہ الرحمن الرحیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. أسۍ حظ ٲسۍ 19 جُلاے مُلاقات حظ گٔمٕتۍ یاسیٖن صٲبَس. تٔمۍ ٲس اَسہِ شیٚش سوٗزمٕژ ویٖڈیو کالہِ پٮ۪ٹھ کہِ مےٚ سوٗزِن یور موج تِہار جیل, مےٚ چھِ تٔمِس سۭتۍ ضروٗری کَتھ کَرٕنۍ. پَتہٕ حظ گٔیَس بہٕ بٔڑ سِسٹَر تٔمِس سۭتۍ, بٔڑ کوٗر, تِہار جیل. اَسہِ حظ کٔر 4 بَجہِ تَتہِ مُلاقات. پَتہٕ کوٚر تٔمۍ حال چال پرٛژھُن. اَمہِ پَتہٕ حظ دوٚپُن ماجہِ یہِ وِل میرٹھ تہٕ یہِ نیٖزِ سۭتۍ. أمِس کوٚر أمِس اِلتِجا, ژٕ کیازِ کَرَکھ بوٗک ہرتال, ژٕ مہ کَر بوٗک ہرتال. مےٚ تہِ کوٚرمَس اِلتِجا, مگر تٔمۍ ووٚن تُہۍ پُشرٲیِو خۄدایَس, مےٚ چھُ خۄدایَس سۭتۍ سودا کوٚرمُت. تُہۍ اللہ تعالیٰ پٮ۪ٹھ تھٲیِو تُہۍ واریاہ بَروسہٕ تہٕ تُہۍ تہِ چھِو خۄدایَس حوالہٕ, بہٕ تہِ چھُس خۄدایَس حوالہٕ. البتہ اگر یِمن میانے مرنہٕ سۭتۍ مطلب مسلہٕ حل گژھِ تہٕ سُہ روزِ بہتر تہٕ افضل. اگر یِمن میانہِ مرنہٕ سۭتۍ مسلہٕ حل گژھِ, پَتہٕ ووٚنُن ماجہِ ژٕ پُشرا خۄدایَس, تٔمسٕے پٮ۪ٹھ تھٲیزِ بَروسہٕ, مےٚ چھُے سودا تٔمِس سۭتۍ بیٚیہِ نبی پاک صلی اللہ علیہ وسلم سۭتۍ, مےٚ کٔرزِ صرف دُعا. تہٕ پَتہٕ حظ درٛاے أسۍ تَتہِ وِل ہیٚتھ. أسۍ وٲتۍ پَتہٕ یور 20 جُلاے وٲتۍ أسۍ یور. تہٕ آز دِژے اَسہِ 21 جُلاے کوٚر اَسہِ ایٚپلاے یِمن پریسَس. پریسَس کوٚر, تِم آیہِ 3 بَجہِ. گۄڈٕ کوٚرُکھ ٹال مَٹول, پَتہٕ آیہِ 3 بَجہِ. تِمو ہیوٚت ییٚتٮ۪ن اَسہِ, دِژ اَسہِ تِمن یہِ وِل, بیٚیہِ دِژٕکھ کاپی. مگر تِمو کوٚر اکھ چیٖز, تِمو کٔر سینسر یہِ نِوٕز. یہِ نِوٕز کٔر تِمو سینسر, یہِ ترٛٲو نہٕ تِمو وُنیُک تام کیٚنٛہہ. کیازِ کہِ پَگہہ چھُ تٔمِس بوٗک ہرتال کَرُن. تٔمِس چھُ توٚتَتھ تام تٔمۍ تھوٚمُت بوٗک ہرتال, یوٚتَتھ تام ووٚن تٔمۍ بہٕ زِندٕ چھُس. اَسہِ ووٚنُن ریٖزَن کیاہ چھُ, دوٚپُن یِم اگر یِم چھِنہٕ مےٚ مطلب اَنان, ٹاڈا کوٹَس منٛز چھِ آسان ہیرِنٛگ, مگر مےٚ چھِنہٕ یِم اَنان توٚتَن کیٚنٛہہ. اگر یِم گَوہَن چھِ اَنان یا ہر کٲنٛسہِ چھِ اَنان, مےٚ تہِ أنِن توٚتنَس, بہٕ تہِ کَرٕ پَنُن سوال جواب. مےٚ چھِنہٕ تَتھ دِوان یِم موقعہٕ کِہیٖنۍ نہٕ. میانہِ خٲطرٕ چھُ وۄنۍ یِہوے فٲصلہٕ بہتر تہٕ افضل. تہٕ أسۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ وۄنۍ فضلو کَرم تٔمۍ سُنٛدَتھن کہِ میانہِ ماجہِ دِیِن صبری جمیٖل, تٔمۍ سٕنٛزِ فیملی دِیِن صبری جمیٖل. أسۍ چھِ تمام لُکن أپیٖل کران کہِ تِم کرن أمۍ سٕنٛدِ خٲطرٕ دُعا, اللہ تعالیٰ کٔرِن أمِس اتھ مقصدس منٛز کامیاب, بیٚیہِ چانینس حوزِ کونسلٕچ تریش. وَسلام, اَسلام علیکُم.